السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز چھُ وٕنکیٚس اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ آسِوٕ تۄہہِ تہِ سوشل میٖڈیاہس پٮ۪ٹھ ضروٗر وٕچھمٕژ۔ یہِ ویٖڈیو کلپ وٕچھِتھ چھِ کشمیٖر کٮ۪ن پیرنٹن ہٕنٛدٮ۪ن دِلن منٛز اکھ خوف گوٚمُت پٲدٕ، اکھ ڈر چھُ بیوٗٹھمُت تِہنٛدٮ۪ن دِلن منٛز۔ امہِ ویٖڈیو کلپہِ ہٕنٛز سچٲیی کیٛاہ چھِ، کیٛاہ چھِ یہِ ویٖڈیو کلپ، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ مگر تَمہِ برونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکوٮ۪سٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اٮ۪نٛڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چَنَل چھُو کوٚرمُت سبسکرایب، چَنَل کٔرۍزیو سبسکرایب تہٕ سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س۔ بیٚیہِ اگر تُہۍ یہِ ویٖڈیو فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو لایک تہٕ فالو، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، تۄہہِ سارنٕے چھو پتہ، کشمیٖرَس منٛز گوٚو اوترٕ اَکھ مسلہٕ، ییٚمِچ تۄہہِ ویٖڈیو کلپ آسیو سوشل میٖڈیاہَس پٮ۪ٹھ ضروٗر وٕچھمٕژ، یُس زَن واریاہ تیزی سان وایرل ٲس چلان۔ تہٕ وٕنکیٚس چھِ اَکھ بیٛاکھ ویٖڈیو کلپ یِوان سوشل میٖڈیاہَس پٮ۪ٹھ راتہٕ پٮ۪ٹھ وایرل کرنہٕ، یَتھ زَن وَننہٕ چھِ یِوان کہِ بیٛاکھ کوٗر ہسا چھِ، أمۍ چھُ تیُتھُے واقعہ کوٚرمُت رِپیٖٹ۔ أمۍ سٕے کورِ ہٕنٛز ویٖڈیو کلپ چھِ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل یِوان کرنہٕ۔ ویٖڈیو کلپ ہٮ۪کو نہٕ تۄہہِ بہٕ ہٲوِتھ کینٛہہ، تِکیٛازِ یہِ چھِنہٕ تِژھ کانٛہہ کٲم گٔمٕژ، ییٚمہِ سۭتۍ زَن سانہِ کشمیٖرُک ناو روشن چھُ گوٚمُت۔ اور انشاءاللہ نہ یی سٲنِس یَتھ پیجَس پٮ۪ٹھ کانٛہہ تیُتھ ویٖڈیو اپلوڈ کرنہٕ زانٛہہ، ییٚمہِ سۭتۍ زَن سانہِ کشمیٖر کِس عزتَس داغ لگہِ۔ اَمہِ ویٖڈیو کلپہِ ہُنٛد ہٮ۪کو تۄہہِ بہٕ اَکھ سکریٖن شاٹ ہٲوِتھ۔ تۄہہِ آسِوٕ یہِ ویٖڈیو کلپ سوشل میٖڈیاہَس پٮ۪ٹھ ضروٗر وٕچھمٕژ، مگر اَمہِ ویٖڈیو کلپہِ ہٕنٛز سچٲیی چھِ یہِ، یہِ چھِ فیک ویٖڈیو کلپ۔ 2022چ ویٖڈیو کلپ چھِ یہِ، تہٕ آز چھِ آمٕژ یہِ 2024 منٛز نَیہِ وایرل کرنہٕ کہِ یہِ ہسا چھِ نوٚو اکھ اِنسِڈنٹ کشمیٖرَس منٛز گوٚمُت۔ وۄنۍ کٔڑ اَسہِ سوشل میٖڈیاہَس پٮ۪ٹھ اَمہِ ویٖڈیو کلپہِ ہٕنٛز پوٗرٕ ڈِٹیل، یُس زَن اَمیُک ڈیٹ چھِ ہاوان 2022۔ کینٛہہ لُکھ چھِ وۄنۍ پننہِ وِو بڑاونہٕ موٗجوٗب اَتھ آز نَیہِ وایرل کران۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ تُہٕنٛز کیٛاہ راے چھِ اَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹَن منٛز ضروٗر۔ بیٚیہِ تھٲیزیو سٲنۍ یوٗٹیوٗب چَنَل سبسکرایب کٔرِتھ تہٕ فیس بُک پیج فالو کٔرِتھ، تِکیٛازِ یَتھ چَنلہِ پٮ۪ٹھ تہٕ فیس بُک پیجَس پٮ۪ٹھ میلوٕ نہٕ تۄہہِ زٕہٕنۍ تہِ کانٛہہ اَپُز کنٹینٹ یا تیُتھ کنٹینٹ، ییٚمہِ سۭتۍ زَن سانہِ کشمیٖرٕچ اِمیج خراب گژھِ۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خُدا حافظ۔